اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پیارے بچوں، آج کا ہمارا ٹاپک ہے متضاد الفاظ، پانچویں جماعت کے لیے۔ ٹاٹھیو بچو، متضاد الفاظ کے معنی کسی لفظ کا الٹ لکھنا۔ متضاد الفاظُک معنی چھُ یہِ کُنہِ لفظُک اُلٹہٕ لیکھُن، اصل خراب، یا ضد وَنو اَتھ لیکھُن، کُنہِ لفظُک ضد لیکھُن۔ ییٚتہِ چھِ کینٛہہ لفظ دِتھ، یِم چھِ ألفَسَے پٮ۪ٹھ اَسہِ بَنٲومٕتۍ۔ تُہۍ تھٲیِو خیال، آزاد، اَمیُک ضد چھُ غُلام۔ آزاد، غُلام۔ کانٛہہ نفر چھُ آزاد، أمِس وَنو أسۍ آزاد۔ کانٛہہ چھُ غُلام، تَس چھِ وَنان غُلام، کٲنٛسہِ ہُنٛد غُلام آسُن۔ آقا، آقا گوٚو مٲلِک۔ مٲلکُک ضد کیٛاہ چھُ؟ نوکر۔ یا لیکھوس غُلام تہِ لیکھوس۔ اصل گوٚو ٹھیٖک، اصل یُس آسہِ۔ نقل یُس گوٚو نقلی یُس آسہِ۔ امیٖر، غریٖب۔ امیٖر، غریٖب۔ اپنا، پرایا۔ اپنا گوٚو پَنُن، پرایا گوٚو وۄپَر۔ اندر، اندرس گوٚو ضد باہر۔ اول، اول گوٚو گۄڈٕنیتھ، اولس گوٚو ضد آخر۔ اُستاد، اُستاد سُنٛد ضد گوٚو شاگرد، شاگرد گوٚو سٹوڈنٹ۔ اقرار، اقرار، أسۍ کرو کُنہِ چیٖزس اقرار، آو کرو۔ اَمیُک ضد گوٚو اِنکار، یِتھ پٲٹھۍ أسۍ وَنان نہ، آو نہ۔ یِتھَے کٔنۍ گوٚو اقرارُک ضد اِنکار۔ امن، اَتھ گوٚو ضد جنگ۔ امن گوٚو یَتھ منٛز امن آسہِ، جنگ آسہِ نہٕ کینٛہہ۔ جنگ گٔے لڑٲے، یَتھ منٛز جنگ آسہِ، لڑٲے آسہِ۔ آج، آج گوٚو أزیُک، أزکِس یی ضد کل۔ آجس کیٛاہ یی ضد؟ کل۔ آباد، ویران۔ آبادس کیٛاہ یی ضد؟ ویران۔ آہستہ، آہستہ گوٚو وارٕ وارٕ، وارٕ وارٕ۔ تیز، اَمیُک ضد کیٛاہ چھُ؟ تیز۔ تیز گوٚو تیز۔ اِنسان، اِنسانُک ضد کیٛاہ چھُ؟ حیوان۔ اِنسان سُنٛد ضد کیٛاہ چھُ؟ حیوان۔ ٹاٹھیو بچو، وٕنکیٚنَس گٔے یِژٕے ہنا۔ خدا حافظ۔